یا غمرات، غمرات تہِ چھِ اَتھ وَنان، سکرات تہِ چھِ وَنان۔ غمرات الموت یا سکرات الموت۔ غمرات الموت اور سکرات الموت، یعنی تِم حالات تہٕ تِم علامات، یِم مرگٕکۍ علامات اِنسانَس خٲطرٕ ظٲہِر گژھان چھِ۔ یِمن غمراتن منٛز، سکراتن منٛز، یِمن علاماتن منٛز یُس گۄڈٕنِچی علامت چھِ أمِس اِنسانس، کہِ یہِ چھِ عالمِ برزخ چہِ شکلہٕ وٕچھان اور عالمِ آخرتٕکۍ یِم صوٗرت وٕچھان۔ أمِس چھُ ملٲیکن پننیو أچھو سۭتۍ وٕچھان۔ دُنیاہَس منٛز چھِنہٕ أسۍ ملک ہٮ۪کان وٕچھِتھ کینٛہہ۔ دُنیاہَس منٛز چھِنہٕ أسۍ ہٮ۪کان تِم صورِ برزخی، یعنی برزخی شکلہٕ چھِنہٕ أسۍ ییٚتہِ ہٮ۪کان وٕچھِتھ کینٛہہ۔ لیکن ییٚمہِ ساتہٕ اَمہِ مرحلے مرگٕکۍ سکرات شروٗع گژھان چھِ، علامات شروٗع گژھان چھِ، تِمن علامتن منٛز گۄڈٕنِچ علامت یُس چھِ کہِ یہِ چھِ ملٲیکن مُشٲہِدٕ کران۔ تِمن ملکن منٛز چھُ بوٚڑ ملک حضرت عزرائیل علیہ السلام، ییٚمِس یہِ مُشٲہِدٕ کران، ییٚمِس یہِ وٕچھان چھُ۔ اور یِمن مُشاہِداتن منٛز چھِ برزخی صوٗرت تمام وٕچھان۔ برزخی شکل کیٛاہ گٔے؟ توجہ مےٚ کُن، نظر دِ مےٚ کُن۔ برزخی شکل کیٛاہ چھِ؟ یُس اَمہِ ساتہٕ یہِ أمۍ سٕنٛدِ خٲطرٕ مُجسم گژھان چھِ، یہِ اَمہِ ساتہٕ وٕچھان چھِ۔ برزخی شکلہٕ چھِ تِم، یِم دُنیٲوی زندگی ہٕنٛز یُس بٲطِن چھِ، یعنی أسۍ دُنیاہَس منٛز انجام دِوان چھِ، یہِ أسۍ دُنیاہَس منٛز کران چھِ، یہِ أسۍ دُنیاہَس منٛز کھٮ۪وان چھِ، یہِ أسۍ دُنیاہَس منٛز چٮ۪وان چھِ، یہِ أسۍ دُنیاہَس منٛز کران چھِ۔ سانہِ دُنیٲوی زندگی، اَتھ چھِ زٕ شکلہٕ۔ اَکھ شکل چھِ ظٲہری، یُس أسۍ وٕچھان چھِ، یُس أسۍ بوزان چھِ، یُس أسۍ چکان چھِ۔ ییٚمہِ ساتہٕ أسۍ کَتھٕ کران چھِ، یِمن کَتھن تہِ چھِ اکھ ظٲہری شکل، یُس تُہنٛدٮ۪ن کَنن تامَتھ واتان چھِ، میانٮ۪ن یِمن کَتھن ہٕنٛز یہِ آواز۔ یہِ چھِ اَمیُک ظٲہِر۔ یِتھَے پٲٹھۍ یہِ بہٕ صوٗرت شکل وٕچھان چھُس، تُہۍ چھِو وٕچھان یِمو أچھو سۭتۍ، یہِ چھِ ییٚمہِ دُنیاہُک ظٲہِر۔ یِمنٕے شکلن، دُنیٲوی شکلن چھِ اکھ بٲطِن اکھ۔ یعنی أتھۍ شکلہِ سۭتۍ چھِ بیٛاکھ اکھ شکل۔ میانٮ۪ن کتھن چھِ اکھ بیٛاکھ اکھ شکل۔ میٲنِس بوزنس چھِ بیٛاکھ اکھ شکل۔ اور دُنیہکٮ۪ن تمام مرحلن یہِ تہِ أسۍ کران یتھ دُنیاہس منٛز چھِ۔ مثلاً أسۍ چھِ بِہِتھ، بیہنس چھِ اکھ شکل ظٲہری، بیٛاکھ چھَس بٲطِنی شکل۔ بہٕ چھُس سونٛچان، اتھ چھِ اکھ ظٲہری شکل، بیٛاکھ چھَس بٲطِنی شکل۔ بہٕ چھُس قدم تراوان، یِمن قدمن چھِ اکھ ظٲہری شکل، بیٛاکھ چھَس بٲطِنی شکل۔ ظٲہری شکل گٔے اَمِچ دُنیا اور بٲطِنی شکل گٔے اَمیُک برزخ۔ تَتھ چھِ وَنان برزخ۔ تِم چھِ برزخی شکل۔ تِم چھِنہٕ یَتھ دُنیاہَس منٛز توٚتامَتھ اَتھِ یِوان کِہیٖنۍ، یوٚتامَتھ نہٕ اِنسانَس یہِ دُنیاہُک پردٕ أچھو پٮ۪ٹھ تھوٚد وۄتھِ، چاہے سُہ جبراً تھوٚد تُلنَس، چاہے اِنسان پانَے تھوٚد تُلہِ۔ پانے تھوٚد تُلُن مطلب گوٚو یہِ کہِ اگر اِنسان پننِس نفسس اصلاح کرِ، یہِ چھِ بُلند گژھان، بُلند گژھان، یہِ چھِ تتھ مرحلس پٮ۪ٹھ واتان، یہِ چھِ ییٚتہِ دُنیاہس منٛز عالمِ برزخ مُشٲہِدٕ کران۔ یِتھ پٲٹھۍ بٔڑۍ بٔڑۍ عٲرِف ٲسۍ، یِم اِنسانس کُن وٕچھِتھ ٲسۍ وَنان کہِ أمۍ کیٛاہ چھُ انجام دیُتمُت، أمۍ کۄس کٲم چھِ انجام دِژمٕژ۔ یِتھ پٲٹھۍ اہلِ بیت علیہم السلام متعلق چھِ، یہِ شخص آو دروازس پٮ۪ٹھ اجازت منٛگُن امام علیہ السلامس کہِ بہٕ اژٕ حظ اندر۔ امامن دِژمَس فوراً آلو، دٔستی نیر واپس گری غسل کٔرِتھ۔ امام علیہ السلامن کتہِ سمجھ أمِس چھِ غسل کرنہِ؟ سُہ کتہِ آو تٔمِس اَتھِ؟ تِکیازِ اِنسانس چھِ اکھ بٲطِنی شکل، تتھ چھِ وَنان برزخی شکل۔ سۄ برزخی شکل چھِ کینٛژن یِوان اَتھِ، یِمن برزخی أچھ چھِ آسان۔ ائمہ اطہار علیہم السلامن آسہٕ برزخی چشمہٕ، تِمن آسہٕ اَتھِ یِوان۔ تِمن ٲس أمۍ سٕنٛز سۄ شکل یۄس اَتھ وجوٗدس پٮ۪ٹھ ٲس، تِمن ٲس سۄ اَتھِ یِوان، لہذا دوٚپنس، دٔستی نیر واپس اَتہِ پٮ۪ٹھ۔ یہِ برزخی شکل چھِ جبراً ظٲہِر گژھان تِمن خٲطرٕ یِمو دُنیاہَس منٛز کوٗشِش کٔر نہٕ یہِ وٕچھنٕچ کِہیٖنۍ۔ سۄ کر چھِ گژھان؟ سُہ چھُ اَمے ساتہٕ، ییٚمہِ ساتہٕ غمرات الموت یا سکرات الموت۔ غمرات، غین میٖم رے الف تے، اور سکرات چھُ پتہٕ سیٖن کیف رے الف تے۔ یہِ غمرات تہٕ سکرات، اَمہِ ساتہٕ چھِ یہِ پردٕ آٹومیٹِکلی، یعنی جبراً تھوٚد تُلان، ہر أکِس اِنسانَس تھوٚد وۄتھان۔ اور یُتھُے یہِ پردٕ تھوٚد وۄتھِ، یہِ چھُ وۄنۍ مُشٲہِدٕ کران تمام۔ لہذا چھِ تَمہِ ساتہٕ مرنہٕ وِزن، توجہ سان بوٗزِو، مرنہٕ وِزن چھِ اِنسان پننٮ۪ن کتھن ہٕنٛز حقیٖقت وٕچھان۔ یِم أمۍ زندگی منٛز کتھٕ آسن کٔرمٕژ۔ یعنی گویا تمِچ تمام ریٖل، سُہ سارے کتھٕ چھِ أمِس سارے برونٛہہ کُن یِوان، یِم أمۍ زندگی منٛز آسن کٔرمٕژ بالغ گژھنہٕ پٮ۪ٹھٕ مرنہٕ کِس دمس۔ أمِس اِنسانس چھِ تمام بوزُن، یہِ أمۍ بوٗزمُت اوس دُنیاہس منٛز، چاہے سُہ نیک اوس، چاہے سُہ بد اوس، دُشمنی ہٕنٛز یۄس برزخی شکل، سۄ چھِ أمِس برونٛہہ کنہِ ظٲہِر گژھان۔ سٲری چھا مےٚ کُن وٕچھان؟ دروازٕ گژھان ییٚتہِ کینٛہہ، نظر تھٲیِو یُکُن، ہا؟ کٔرِو اکبرن صلوات۔ اللهم صل على محمد۔ أمِس، یہِ چھُ وٕچھان سارے شکلہٕ، چاہے سُہ نیک آسہِ، چاہے بد آسہِ۔ أمِس چھُ سورُے، أمۍ کیٛاہ بوٗز زندگی منٛز، سُہ چھُ سورُے پریزنٹ۔ أمۍ کیٛاہ ووٚن زندگی منٛز، سُہ چھُ سورُے أمِس برونٛہہ کنہِ حٲضِر۔ أمۍ کیٛاہ کوٚر، کرنس منٛز چھِ یِوان ہر کانٛہہ کٲم، یَتھ وَنان چھِ أسۍ پَکُن، وۄتھُن، بِہُن، سونٛچُن، خلاصہٕ اِنسان سٕنٛز سٲرٕے زندگی چھِ أمِس برونٛہہ کنہِ حٲضِر گژھان۔ یہِ زندگی یۄس گُزران چھِ اِنسانس، ییٚلہِ بہٕ کتھٕ کران چھُس، ییٚلہِ بہٕ بوزان چھُس، ییٚلہِ بہٕ سونٛچان چھُس، ییٚلہِ بہٕ کھٮ۪وان چھُس، یہِ سٲرٕے چھِ اتھ زندگی ہٕنٛدِس گُزرس منٛز أکِس وتہِ پٮ۪ٹھ انجام گژھان۔ أسۍ چھِ اکہِ وتہِ پٮ۪ٹھ پکان۔ یِتھ پٲٹھۍ زندگی گُزاران چھِ، أسۍ چھِ أکِس زٔمیٖنس پٮ۪ٹھ زندگی گُزاران۔ أسۍ چھِ کینٛژن وتو پٮ۪ٹھۍ پکان، چھِنہ؟ یَتھ محلس منٛز چھُو تُہۍ، اکھ وتھا چھِ، اپٲرۍ چھِ أسۍ مُسلسل یِوان گژھان، اور ییٚتھۍ زٔمیٖنس پٮ۪ٹھ چھِ أسۍ یہِ سٲرٕے زندگی گُزاران۔ یِتھ پٲٹھۍ ظٲہری شکل اِنسٲنی زندگی ہٕنٛز أکِس وتہِ پٮ۪ٹھ گُزران چھِ، وتھ معنی یپٲرۍ بہٕ یِم کامہِ انجام دِوان چھُس۔ اتھ وتہِ پٮ۪ٹھ گُزران چھِ، یِتھے پٲٹھۍ چھِ اِنسان سُنٛد بٲطِن تہِ وتہِ پٮ۪ٹھ آسان۔ یہِ وتھ گٔے ظٲہری وتھ، یتھ صراط ونان چھِ، عزیزو، صراطِ ظٲہری۔ اَمے صراطِ ظٲہریُک چھُ اکھ صراطِ بٲطِنی، یُس برزخس منٛز ظٲہِر۔ اگر اِنسان، أمۍ آسن یِم کتھٕ پننہِ أکِس وتہِ پٮ۪ٹھ، وتھ مطلب کیٛاہ گوٚو؟ یِمن کتھن منٛز اوس، یِم کتھٕ کرِ دُنیاہس منٛز، یِمن کتھن منٛز اوس تس سۭتۍ واٹھ، تٔمۍ سٕنٛدِ رنٛگ یُس دُشمنِ خۄدا آسہِ۔ بس أمۍ چھِ کتھٕ کرِمٕژ تتھ وتہِ پٮ۪ٹھ یُس کٔمۍ سٕنٛز وتھ ٲس؟ دُشمنِ خۄدایہِ سٕنٛز وتھ۔ اگر بوزنس منٛز، أمۍ سٕنٛدِس بوزنس منٛز اوس ہِشر، اتھ منٛز ٲسۍ رنٛگ موٗجوٗد، تٔمۍ سٕنٛدِ یُس خۄدایس نِش دوٗر اوس، یتھ أسۍ ونان چھِ زٕے وتھ چھِ اَسہِ، یا چھِ شیطٲنی وتھ، طاغوٗتٕچ وتھ، یا چھِ الٲہی وتھ۔ اگر أمۍ سٕنٛدِس سونٛچنس منٛز، أمۍ سٕنٛدِس بوزنس منٛز، أمۍ سٕنٛدٮ۪ن کتھن منٛز، أمۍ سٕنٛدِس وۄتھنس بیہنس منٛز طاغوٗتی رنٛگ اوس، شیطٲنی رنٛگ اوس، اَمیُک مطلب گوٚو، أمۍ سٕنٛز زندگی چھِ گُزریمٕژ کتھ وتہِ پٮ۪ٹھٕ؟ طاغوٗتی وتہِ پٮ۪ٹھٕ۔ سۄ چھَنہٕ الٲہی وتھ کِہیٖنۍ۔ اَمہِ وتہِ ہُنٛد بٲطِن گژھِ أمِس برونٛہہ کنہِ ظٲہِر۔ توجہ سان بوٗزِو۔ اور اگر برعکس أمۍ سٕنٛدِ زندگی منٛز، بوزنس منٛز، وٕچھنس منٛز، سونٛچنس منٛز، بہٕ کیٛاہ چھُس بار بار ونان، بوزنس منٛز، وٕچھنس منٛز، سونٛچنس منٛز، زندگی چھِ یِہوٚے۔ جنت چھِ أتی یِوان زیننہٕ۔ بوزنہٕ سۭتۍ چھِ جنت یِوان زیننہٕ، بوزنہٕ سۭتۍ چھِ جہنم تہِ یِوان زیننہٕ۔ کتھو سۭتۍ چھِ جنت یِوان زیننہٕ اور اَمے سۭتۍ جہنم۔ سونٛچُن، یِم چھِ خاص وَتہٕ، کَن، بیٚیہِ زٮ۪و، أچھ اور دِل و دٮ۪ماغ، یِم چھِ خاص چیٖز۔ یِموٕے سۭتۍ چھِ جنت تہِ یِوان زیننہٕ، یِموٕے سۭتۍ چھِ جہنم تہِ یِوان زیننہٕ۔ اگر اِنسان سٕنٛزِ زندگی منٛز یِمن جاین رنٛگ اوس تِمن ہُنٛد، یِم الٲہی دوست ٲسۍ، خدٲیی دوست چھِ، یعنی پروردگار عالمس نزدیٖک چھِ، أمۍ سٕنٛز وتھ یۄس چھِ، یہِ چھِ پوٚکمُت، أمۍ چھِ زندگی گُزٲرمٕژ، أمۍ سُنٛد بوزُن اوس کتھ وتہِ پٮ۪ٹھ، یۄس الٲہی وتھ چھِ۔ یہِ وتھ تہِ گژھِ کمہِ ساتہٕ ظٲہِر؟ کر حض؟ سکرات الموت وِزِ۔ غمرات الموت، سکرات الموت، عقبۂ موت ییٚلہِ شروع گژھِ، علاماتن منٛز سکرات الموت، یہِ وتھ یی برونٛہہ کنہِ أمِس، زندگی چھِنہ أمِس، یِہوٚے زندگی یی برونٛہہ کنہِ، أمِس گژھِ برونٛہہ کنہِ کھڑا۔ یِمن دۄن زندگین چھِ زٕ علامت، الگ الگ، خصوٗصیت الگ الگ۔ یعنی یِمن وطن دوست۔ اَسہِ چھُ پروردگار عالم قرآن کریمس منٛز یُس تُہۍ آیت الکرسی پران چھِو، تتھ منٛز چھُنہ ونان، "اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔" یِہُنٛد ولی تہٕ یِہُنٛد سرپرست پروردگار عالم آسہِ۔ یعنی یِہنٛزِ زندگی منٛز رنگِ الہی آسہِ، یعنی ییٚمہِ سٕنٛدِس بوزنس منٛز رنگِ الہی آسہِ، سونٛچنس منٛز رنگِ الہی آسہِ۔ سونٛچنہٕ وِزِ آسہِ دپان، مےٚ چھُ رب، آیا اتھ سونٛچنس چھا میون رب رٲضی کِنہٕ نہ؟ ادٕ آسہِ سونٛچُن شروع کران۔ کتھن منٛز آسہِ گۄڈٕ سونٛچان، یُس بہٕ کتھ یژھان چھُس کرُن، آیا اتھ چھا میون رب رٲضی کِنہٕ نہ؟ اگر رٲضی آسہِ، پتہٕ آسہِ شروع کران کلام کرُن، سۄے کتھ ونہِ یۄس ربس منظور آسہِ، سُے بوزِ یُس ربس منظور آسہِ، تی سونٛچہِ یُس ربس منظور آسہِ، تِموٕے وتو پکہِ یُس ربس منظور آسہِ۔ أمۍ چھُ بنوومُت پنُن ولی تہٕ سرپرست کُس؟ پروردگار عالم۔ یہِ کتھ وتہِ پٮ۪ٹھ چھِ پکان؟ یِہوٚے وتھ چھِ سۄ یتھ أسۍ ونان چھِ صراط مستقیم۔ یہِ چھِ پکان صراط مستقیم۔ ییٚمہِ ساتہٕ یہِ اتھ وتہِ پٮ۪ٹھ پکان، أمۍ چھِ زندگی گُزٲرمٕژ صراط مستقیم۔ صراط مستقیمٕچ علامت کیٛاہ چھِ؟ یخرجہم من الظلمات الی النور۔ سُہ چھُ ظلمت منٛز نٮ۪بر نیران، تتہِ چھُ آسان نوٗر۔ بس صراط مستقیمٕچ علامت چھِ یہِ کہِ تتھ منٛز چھُ نوٗرٕے۔ اللهم صل على محمد۔ تتھ منٛز چھُ نوٗرٕے نوٗر۔ لہذا سکرات الموت ییٚلہِ شروع گژھِ أمِس انسانس، اتھ گژھِ نوٗر سۭتۍ۔ یہِ وٕچھِو نوٗرن، ییٚمہِ ساتہٕ نوٗر آسہِ، نوٗرس منٛز چھُنہٕ کھۄژان انسان کِہیٖنۍ، گاشس منٛز چھُنہٕ کھۄژان۔ نوٗرس منٛز چھُنہٕ انسانس ٹھوٚل لگان کُنہِ سۭتۍ کِہیٖنۍ، نۄقصان چھُنہٕ واتان۔ سٲری چھا بوزان؟ نوٗرس منٛز چھُنہٕ أمِس کانٛہہ نۄقصان واتان۔ یہِ نوٗر چھُ اَمیُک مجسم۔ مجسم کِتھ پٲٹھۍ گژھِ أمِس برٛونٛہہ کنہِ؟ یہِ نوٗر، اَتھ مجسم، شکل اَمِچ کِتھ پٲٹھۍ یی برٛونٛہہ کنہِ؟ توجہ سان بوٗزِو۔ شکل اَمہِ نوٗرٕچ، نوٗرِ الہی شکل، یۄس یِم أمِس مومنس برٛونٛہہ کنہِ اَمہِ ساتہٕ یی، ییٚمۍ گُزٲر زندگی یِمنٕے نوٗرن سۭتۍ دُنیاہس منٛز، یعنی أتھۍ صراط مستقیمس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ غمرات الموت شروع گژھِ، سکرات الموت، أمِس گژھِ یہِ نوٗر أکِس شکلہِ منٛز ظٲہِر۔ سۄ شکل کیٛاہ آسہِ؟ سۄ چھِ صراط مستقیمُک، یُس عالمِ دُنیاہَس منٛز جلوے پروردگارِ عالم اوس۔ سُہ جلوٕ کیٛاہ چھُ؟ سُہ جلوٕ چھُ اَسہِ رِوایتَن منٛز میلان کہِ محمد و آلِ محمد، خصوصاً علی ابن ابی طالب علیہ السلام چھِ صراط مستقیمُک جلوٕ یَتھ کائناتَس اندر۔ اللهم صل على محمد۔ نبی علی علیہ السلام فرمان، دپان، "انا الصراط المستقیم"، بہٕ چھُس صراط مستقیم۔ "انا عروۃ الوثقی"، بہٕ چھُس عروۃ الوثقی۔ کُس عروۃ الوثقی؟ یُس أکۍ آیت الکرسی منٛز چھِ وَنان، "فمن یکفر بالطاغوت ویؤمن باللہ فقد استمسک بالعروۃ الوثقی"۔ یعنی ییٚمۍ ولی بنوو خدا پنُن اور طاغوت نِش ژوٚل دوٗر، دوریو پروردگار عالمس کُن، یعنی دوریو الہی وتہِ کُن، اتھ صراط مستقیمس کُن، گُزٲرٕن پنٕنۍ زندگی اتھ وتہِ پٮ۪ٹھ۔ أمۍ کیٛاہ کوٚر؟ فقد استمسک بالعروۃ الوثقی۔ أمۍ کٔر زورٕ تھپھ کتھ؟ عروۃ الوثقی۔ کۄس عروۃ الوثقی؟ لا انفصام لہا، یۄس ژھیٚنہِ نہٕ۔ لا انفصام لہا۔ یتھ منٛز انسان ہیٚکہِ نہٕ، کٕہٕنۍ خطرٕ چھُس نہٕ۔ یۄس عروہ، عروہ گٔے راز وثقی، وثقی گٔے یتھ پٮ۪ٹھ انسان بھروسہٕ ہیٚکہِ، بھروسہٕ واتہِ راز۔ نجاتٕچ راز، کمالس تامتھ واتنٕچ راز، أمۍ کٔر مضبوٗطی سان اتھ تھپھ۔ أمِس چھَنہٕ وۄنۍ خطرٕ کینٛہہ۔ پس جلوے دنیاوی، یعنی نوٗرِ الہی، صراط مستقیمُک چھُ کم محمد و آلِ محمد صلوات اللہ وسلامہ علیہم، خصوصاً علی ابن ابی طالب علیہ السلام۔ لذا غمرات الموت وِزن، سکرات الموت وِزن گژھِ نا یہِ ظٲہِر۔ ییٚمہِ ساتہٕ یہِ ظٲہِر گژھِ، سُہ کتھ شکلہِ منٛز گژھِ ظٲہِر؟ أمِس یِن برونٛہہ کنہِ یِمے نوٗر، یِمے 14 نوٗر، سدا نوٗر گژھان أمِس اَمہِ غمرات الموت وِزن، سکرات الموت وِزن ظٲہِر۔ ییٚلہِ یہِ دروازے مرگ وُچھِ یَلہٕ گژھان، أمِس گژھِ خوف ظٲہِر بدنس منٛز، أمِس گژھِ غم ظٲہِر بدنس منٛز، لیکن أتھۍ منٛز گژھان یِہوٚے نوٗر گژھِ ظٲہِر۔ أمِس دَپان، غم ترٛاو، خوف ترٛاو، لا تحزنوا، مہ بَر غم، خوف مہ ترٛاو۔ کیٛازِ؟ ترٛاو نظر ہیوٚکُن، یہِ ترٛایہِ نظر ہیوٚکُن، اَتہِ وُچھِ 14 نوٗر۔ یِم 14 نوٗر کم چھِ؟ توجہ سان۔ 14 نوٗر چھِ سۄے صراط، سۄے وَتھ، یَتھ پٮ۪ٹھ أمۍ دُنیاہَس منٛز زندگی گُزٲر۔ کِتھ پٲٹھۍ گُزٲرٕن؟ یہِ اوس سونٛچان کہِ میٛانٮ۪ن کَتھَن منٛز گوٚژھ علی ابن ابی طالب سٕنٛزن کَتھَن ہُنٛد رنٛگ آسُن۔ اللهم صل على محمد۔ أمِس ٲس کوٗشِش دُنیاہَس منٛز۔ یہِ اوس دَپان، میٛٲنِس گَرَس، ییٚلہِ میٛٲنِس گَرَس کُن کانٛہہ نظرا ترٛاوِ، میٛٲنِس گَرَس منٛز گٔژھ تٔمِس اَکھ نظرا گژھٕنۍ۔ ییٚلہِ نظر ترٛاوِ، سُہ گژھِ وَنُن، ہے، یہِ گَرٕ ہا چھِ محمد و آلِ محمد علیہ السلامَن سۭتۍ منسوٗب۔ کانٛہہ نِشٲنی گٔژھ اَتھ منٛز۔ أسۍ علم، علم تھاوان پنٛنٮ۪ن گَرَن پٮ۪ٹھ۔ علم کیٛاہ گوٚو؟ علم گٔے نِشٲنی، علامت۔ علم چھُ درٛامُت کَمہِ منٛزٕ؟ علامت منٛز۔ علم ییٚمہِ ساتہٕ اَتھ کُنہِ مُلکٕچ آسان چھِ علامت، یہِ کَتہِ، یہِ کُس مُلک چھُ، یَتھ زٔمیٖنَس پٮ۪ٹھ کَمیُک قبضہٕ چھُ۔ أمِس گژھِ علم آسُن۔ اور علمہِ چھِ زٕ رنٛگ، اَکھ علم گٔے ظٲہِری، یہِ علم یۄس أسۍ سمجھاوان چھِ، مثلاً، یہِ ہسا چھِ اہلِ بیت علیہم السلام سۭتۍ منسوٗب۔ لیکن بیٛاکھ اصلی علم کۄس چھِ؟ علم یعنی نِشٲنی۔ کَمن ہٕنٛز نِشٲنی گژھِ آسٕنۍ؟ سۄ نِشٲنی گژھِ آسٕنۍ محمد، آلِ محمد علیہ السلام ہٕنٛز نِشٲنی گژھِ سٲنِس گرس تہِ آسٕنۍ، سانہِ زندگی آسٕنۍ۔ ییٚلہِ بہٕ کتھٕ لاگہٕ کرنہِ، میانٮ۪ن کتھن منٛز گژھِ کُنہِ نتہٕ کُنہِ جایہِ اکھ علامت آسٕنۍ، ییٚمہِ سۭتۍ بوزن وول سمجھِ، یہِ چھُ علی سُنٛد مانن وول، یہِ چھُ علی ابن ابی طالب علیہ السلام سُنٛد مانن وول۔ میٲنِس وُچھنس منٛز گژھِ کانٛہہ نتہٕ کانٛہہ رنٛگ تہٕ علامت آسٕنۍ، کہِ یُس برٛونٛہہ کنہِ مےٚ وُچھان آسہِ، مُشاہدٕ آسہِ کران، سُہ دپہِ، أمۍ سٕنٛدٮ۪ن أچھن منٛز چھُ رنگِ علی موجود۔ یہِ چھُ نامحرمن برٛونٛہہ کنہِ أچھ بۄن کُن تراوان، یہِ چھُ گۄنہس برٛونٛہہ کنہِ أچھ بۄن کُن تراوان، یہِ چھُ با حیا کہِ دُشمنس ییٚلہِ دوریو علی ابن ابی طالب علیہ السلام پتہٕ، ییٚلہِ تٔمِس باسیو، یا مےٚ مارِ، بہٕ مَرٕ، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ سٕنٛدۍ پلو پنٕنۍ کٔڑِتھ کوٚرُن عریان پان، لیکن شرمہِ ہُنٛد مولا، تٔمۍ پھِر فوراً، تٔمۍ ووٚن، زانان۔ با حیا چھُ علی ابن ابی۔ وۄنۍ بچو پنُن پان تٔمۍ سٕنٛدۍ پلو کٔڑِتھ۔ علی علیہ السلام پھیوٗر پتھ کُن۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو حیہٕچ علامت۔ یہِ حیہٕچ علامت کتٮ۪تھ گژھِ آسٕنۍ؟ یہِ گژھِ ہر أکِس أچھن منٛز۔ سُہ گژھِ با حیا آسُن۔ یہِ حیہٕچ علامت، ییٚمہِ ساتہٕ وُچھ اِنسان، دَپان، ہے، أمۍ سٕنٛزن أچھن منٛز چھِ حیا۔ یہِ حیا کٔمۍ سُنٛد چھُ؟ یہِ حیا چھُ محمد، آلِ محمد۔ یہِ علامت گژھِ وَنٕنۍ۔ توجہ دیٖزیو، یہِ گژھِ سمجھُن وُچھن وول۔ یہِ گٔے علامت کہِ بہٕ چھُس اَتھ وَتہِ پٮ۪ٹھ۔ میانہِ زندگی منٛز أسۍ وُچھان مولا علی ابن ابی طالب علیہ السلام فرماوان، دپان، اگر مےٚ دِن سورُے عالم، شمس و قمر، تمام عالم دِن رٹھس، یہِ گٔے ژےٚ اَکہِ سایڈٕ تھاوُن اَتھس منٛز، پتہٕ دپنم اکھ ظُلم کر۔ کُس ظُلم؟ یُس أسۍ حسابسٕے منٛز چھِ ننان کہِ ریٚیہِ، یۄس ریٚیہِ اکھ چھِ، تٔمِس یُس لۄکُٹ مۄکُٹ دانہٕ ٲسس منٛز آسان چھِ، پتہٕ دپنم ظُلمن نہِ أمِس یہِ ٲسہٕ منٛز یہِ دانہٕ کٔڑِتھ۔ اگر سورُے کائنات تہِ دِمہٕ، ہرگز دی نہٕ علی ابن ابی طالب جان۔ اللهم صل على محمد۔ یُس علی ابن ابی طالب علیہ السلام، یہِ اکھ معموٗلی ظُلم تہٕ زیادتی کرِ نہٕ کِہیٖنۍ، یُس تٔمۍ سُنٛد مانن وول آسہِ، تٔمِس گژھِ نا أمِچ علامت آسٕنۍ۔ یہِ علامت گژھِ تٔمۍ سٕنٛزِ زندگی منٛز آسٕنۍ، تاکہِ فِکرِ ترِ، یہِ کٔمۍ سُنٛد فالوور چھُ، یہِ کٔمۍ سٕنٛزِ وَتہِ پٮ۪ٹھ چھُ، یہِ کَتھ وَتہِ پٮ۪ٹھ چھُ زندگی کران۔ یہِ گژھِ أمۍ سٕنٛزِ زندگی منٛز آسُن۔ یہِ گژھِ آسُن کہِ یہِ گژھِ نہٕ ظُلم کرن وول آسُن کینٛہہ۔ علی ابن ابی طالب علیہ السلام، أسۍ تٔمۍ سٕنٛز زندگی وُچھان، سُہ اوس خوفِ خدا سۭتۍ راتس ستتھٕے پھِرِ بے ہوش گژھان۔ اور اَسہِ رِوایتن منٛز میلان، بے ہوشی ہٕنٛز حالت ٲس ییٖژاہ آسان کہِ ییٚلہِ علی علیہ السلام بے ہوش اوس گژھان، لوٗکن اوس یقیٖن گژھان علی علیہ السلامن دیُت زُو۔ سُہ اوس بے ہوشی ہُنٛد حال آسان۔ اور یوٗتاہ اوس یقیٖن گژھان لوٗکن، دوران دوران ٲسۍ ٲس یِوان فاطمہ زہرا سلام اللہ علیہس نِش، دپان ٲسِس، أسۍ حض چھِ تسلیت عرض کران، مولاہن کوٚر وفات۔ جناب زہرا سلام اللہ علیہا چھِ فرماوان، مےٚ ؤنِو کتھ جایہِ کوٚرُن، کِتھ پٲٹھۍ اوس؟ ییٚلہِ علامت ٲسِس ونان، دپان ٲسِس، نا، سُہ نہ چھُنہٕ مومُت، گٔژھ وٕچھِتھ کُس آو، سُہ چھِ تِتھ پٲٹھۍ، تِتھَے پٲٹھۍ ستھٕے پھِرِ راتس بے ہوش۔ خوف خدا۔ علی علیہ السلامس اوس خوف خدا۔ ہے، یُس قسیم النار والجنہ، جنت و جہنم تقسیم کرن وول علی۔ ییٚمہِ سٕنٛدِ اجازت ورٲے جنتس ہیٚکہِ نہٕ کٕہٕنۍ دٲخل گٔژھِتھ۔ وٕنکیٚنس چھنہٕ مےٚ فضیلتٕچ مجلس ییٚتٮ۪تھ پرٕنۍ، تِکیازِ شامس چھِ اَسہِ غدیٖر یِنہٕ وول، توے کوٚرُم تھوڑا سا اَتھ سۭتۍ منسوٗخ کرنٕچ کوٗشش۔ نتہٕ علی ابن ابی طالب علیہ السلام، یہِ چھُنہٕ فقط اَکہِ اُمتُک امام، یہِ چھُ امم۔ یہِ چھُ اممن، یعنی تمام اُمتن ہُنٛد امام۔ انشاءاللہ کُنہِ ساتہٕ زندگی آسہِ کرو۔ یُتھ عظیم امام۔ اَسہِ چھِ عجیب روایت کہِ اگر دشمنان علی علیہ السلام، یعنی اگر سٲری علی علیہ السلام سۭتۍ محبت کرہن، یہِ چھِ عجیب روایت، اتھ چھِ تفصیٖلٕچ ضروٗرت۔ خدا کرِ نہٕ جہنم پٲدٕ۔ یہِ کیٛاہ مطلب گوٚو؟ امتِ موسیٰ اوس نا؟ تَمہِ دۄہ اوسا علی علیہ السلام ظٲہِری؟ حضرت عیسیٰ علیہ السلام زمانس منٛز اوسا علی علیہ السلام؟ تیٚلہِ کیٛاہ وَنان یہِ؟ تیٚلہِ تُہۍ گۄناہ گارن اوسا جہنمس گژھُن؟ فرعونس اوسا جہنمس گژھُن؟ نمروٗدس چھُنا جہنمس گژھُن؟ ہامانس چھُنا جہنمس گژھُن؟ شدادس چھُنا جہنمس گژھُن؟ یہِ کیٛاہ وَنان یہِ روایت؟ اگر سٲری محبت کران علی علیہ السلامس سۭتۍ، یہِ چھِ سٮ۪ٹھاہ دقیٖق۔ اَتہِ چھِ مرتبہ علی ابن ابی طالب، انشاءاللہ کُنہِ ساتہٕ کرو أسۍ، کینٛہہ چھُنہٕ وقت کینٛہہ۔ توجہ دِیِو، مرتبہ علی ابن ابی طالب یوٗتاہ عظیٖم، لیکن اتھ عظمتس پٮ۪ٹھ روٗزِتھ ییٚلہِ محرابس منٛز واتان، أمِس تھر تھر نٹھ نٹھ وٕچھن وول ییٚلہِ وٕچھان، دپان، یہِ چھُ خبر کۭتیاہن دۄہن ہُنٛد فاقے۔ سُہ دوران امام حسن مجتبیٰ سُنٛد گرٕ، تتہِ دپان، مےٚ دیٖتو غذا، بہٕ نِمہٕ ہا مسجد منٛز، مسجد منٛز چھُ اکھ مسافر۔ امِچ علامت گژھِ نہٕ أمِس وجوٗدس منٛز علم، یہِ علم گژھِ، علم چھنہٕ فقط عزیزو ظٲہری علم یوت بہٕ فقط دیوارس لگاو تہٕ سڑکہِ پٮ۪ٹھ تھاو۔ علم گژھِ وجوٗدس پٮ۪ٹھ آسٕنۍ، علم گژھِ کتھن منٛز آسٕنۍ، علم گژھِ بوزنس منٛز آسٕنۍ، علم گژھِ وٕچھنس منٛز آسٕنۍ، علم گژھِ سونٛچنس منٛز آسٕنۍ، علم گژھِ تمام زندگی ہٕنٛدٮ۪ن مرحلن منٛز آسٕنۍ۔ اور یہِ علم یعنی نشٲنی، اہلِ بیتن ہٕنٛز نشٲنی۔ یِتھ پٲٹھۍ أسۍ سجدٕ گاہ تسبیح تھاوان چھِ، کہِ یہِ چھِ علامت، کہِ یہِ چھِ اہلِ بیتن سۭتۍ منسوٗب۔ یِتھَے پٲٹھۍ یِمو ظٲہری علامتو علاوٕ گژھن ہُم باطنی علامات آسٕنۍ۔ یِم گژھن آسٕنۍ۔ اگر یِم علامت آسن، أمِس کیٛاہ چھِ؟ گھبرات الموتُک چھُنہٕ تیٚلہِ غم کینٛہہ، سکرات الموتُک چھُنہٕ تیٚلہِ غم کینٛہہ۔ سکرات الموت چھُنہٕ تٔمِس اِنسانَس تیٚلہِ سخت آسان، تٔمِس چھُنہٕ مُشکِل کینٛہہ۔ سکرات الموت چھُ تَمہِ ساتہٕ تٔمِس اِنسانَس دیٖدارُک ٹایم آسان، وصالُک ٹایم آسان، ملاقاتُک ٹایم آسان، کہِ ییٚتٮ۪تھ اِنسان واریاہ کٲلۍ اِنسان پننِس محبوٗبس سۭتۍ ملاقات کرِ، تَتٮ۪تھ کۭژاہ خوشی چھِ آسان۔ تِتھَے پٲٹھۍ چھِ تٔمِس اِنسانَس، ییٚمۍ پنٕنۍ زندگی صراطس پٮ۪ٹھ گُزٲر، ییٚمۍ پنٕنۍ زندگی محمد و آلِ محمد علیہم السلامن ہٕنٛدِس رنگس منٛز گُزٲر، أمِس چھِ اَمہِ ساتہٕ گمرات الموت وِزن وصالُک ٹایم آسان۔ أمِس چھِ دَپان حضرت عزرائیل، مہ بَر غم، خوف مہ تھاو کِہیٖنۍ، ژےٚ چھُے خۄدایَن جنت چانہِ خٲطرٕ مُشخص کوٚرمُت۔ یُس ژےٚ دِلَس منٛز یہِ غم چھُے، ژٕ چھُکھ دَپان، بہٕ گوس دوستَن نِش جُدا، مہ بَر اَمیُک تہِ غم، ژےٚ چھِی پَنٕنۍ اَصلی دوست پرٛاران اور یہِ چھِ نظرا کران، تَتہِ چھِ وٕچھان 14 نوٗر، یِمَن منٛز عزیزو نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یَتَتھ نوٗرِ علی مرتضیٰ علیہ السلام چھُ آسان اور یَتَتھ عزیزو باقین ائمہ اطہار علیہ السلام نوٗر آسان۔ ییٚلہِ یِمن نوٗرن کُن یہِ نظر کران چھِ، ییٚلہِ نوٗرٕ سۭتۍ چھِنہ وَنان أچھن یِوان گاش، ییٚمہِ ساتہٕ اَنہِ گوٚٹ آسہِ، أچھن تہِ چھَنہٕ لایٹ آسان، کر چھِ أچھن گاش یِوان؟ ییٚلہِ نیٚبرٕ گاش آسہِ۔ أمِس چھُنہ اکھ موتُک دروازٕ یَتھ پَتہٕے چھَنہٕ کیٛاہ دٔلیٖل چھِ، بٕتھِ کیٛاہ چھِ، یہِ چھَنہٕ أمِس پَتہ۔ أمِس چھِ عالمِ برزخ چھِ أمِس بالکل اَنہِ گوٚٹ، أمِس چھَنہٕ پَتہٕے اَتہِ کیٛاہ دٔلیٖل گژھِ۔ لیکن یُتھُے یِم 14 نوٗر أمِس برٛونٛہہ کَنہِ یِوان چھِ، ییٚمہِ ساتہٕ لایٹ برٛونٛہہ کَنہِ گژھان، أمِس چھِ فِکرِ تَران، مےٚ برٛونٛہہ کَنہِ کۄس وَتھ چھِ۔ یِہوٚے حالت چھِ أمِس گژھان۔ أمِس چھِ أچھَن گاش تران، یہِ چھِ پَنٕنۍ وَتھ وٕچھان، یہِ چھِ پَنُن مُقام وٕچھان۔ یوٗتاہ چھِ بے تاب گژھان مَرنہٕ خٲطرٕ، یہِ چھِنہٕ پَتہٕ کھوژان مرگَس کِہیٖنۍ۔ حضرت عزرائیلَس چھِ دَپان، یا عزرائیل، مےٚ کر دٔستی ییٚمہِ عالمہٕ منٛز جُدا۔ اور حضرت عزرائیل چھِ جنتُک اَکھ پوش اَنان أمِس برٛونٛہہ کَنہِ۔ یہِ چھِ تَتھ مُشک ہٮ۪وان اور تٔتھۍ سۭتۍ چھِ ییٚمہِ دُنیا منٛز نیران۔ یہِ کَس؟ زندگی منٛز علامت محمد و آلِ محمد۔ لہذا مٔنٛگِو خۄدایَس نِش، دوٚپُس، اهدنا الصراط۔ یہِ اهدنا مطلب گوٚو، اَکہِ لَٹہِ گوٚو ہدایت کَرُن، بیٚکہِ لَٹہِ گوٚو نا، یُس مےٚ وَتھ وۄنۍ ژےٚ ہٲوٕتھ، ہدایت کوٚرتھم، مےٚ دِ یہِ وَتھ وۄنۍ محکم پٲٹھۍ رَٹنُک۔ آز چھِ شامَس یِہِنٛدِ گَرِ، مےٚ چھَنہٕ پَتہ تۄہہِ چھُوا تیٲری تَمہِ خٲطرٕ کٔرمٕژ، صُبحَس خٲطرٕ چھا تیٲری؟ یہِ مٔشِتھ چھُ گوٚمُت۔ مٔشرٲیزیو نہٕ کینٛہہ۔ اگر پِلیو یُتھ نوروزَس چھُو کران احترام، بہٕ دَپو نہٕ تَمہِ کھۄتہٕ زیادٕ کینٛہہ، تیُتھُے ہیوٗ کٔرۍزیو یَتھ۔ یِتھ پٲٹھۍ علی علیہ السلام غریٖب اوس نا تَمہِ دۄہ، تِتھَے پٲٹھۍ چھِ آز تہِ وٕنہِ تہِ غریٖب۔ یہِ چھِ عید اللہ الاکبر، بٔڑ عیٖد۔ بچو عیٖدو۔ لہذا کوٗشِش کٔرِو یہِ زِندٕ کرنٕچ، کوٗشِش کٔرِو اَتھ احترام کرنٕچ۔ بچن گژھِ پتہ لگٕنۍ آز چھِ کیٛاہ تام دٔلیٖل۔ یِتھ پٲٹھۍ نوروزُک دۄہ تِمن چھِ لگان 15 دۄہ برونٛہہ، 10 دۄہ برونٛہہ خبر کہِ آز چھِ۔ یِتھَے پٲٹھۍ گژھِ بچن لگٕنۍ پتہ کہِ آز چھِ بوزان۔ اگر پٔزۍ پٲٹھۍ چھُو تُہۍ علی علیہ، تِکیٛازِ یہِ مٔشرو، غدیٖر مٔشرو۔ اگر نہٕ غدیٖرس مٔشراوان، عاشورہ گژھِ ہے نہٕ۔ اگر غدیٖر مٔشراونہٕ یی ہے نہٕ، جناب زہرا سلام علیہا، سُہ وَنہِ ہے نہٕ کِہیٖنۍ۔ اگر غدیٖر فراموش گژھِ ہے نہٕ، علی علیہ السلامس ترٛاوِ ہے نہٕ راز گردنہِ منٛز کٕہٕنۍ۔ اگر غدیٖر لوٗکن یاد آسہِ ہے، دروازس دی ہے کانٛہہ۔ اگر یاد آسہِ ہے کہِ پیغمبر کِتھ پٲٹھۍ اوس نالہٕ مت کٔرِتھ علی علیہ السلامس، لُکھ ٲسۍ نظر دِوان، دَپان ٲسۍ، گاہے اوسُکھ باسان اَکُے سر، اَکُے بدن اوسُکھ نظرِ گژھان۔ پتہٕ اوسُکھ دَپان، یَتھ چھُ بٕے، یہِ چھُ میون نفس، یُس سا أمِس سۭتۍ محبت کٔرِو، تٔمۍ ہا کوٚروٕ مےٚ سۭتۍ محبت۔ پتہٕ اوس وَنان، اللهم وال من والاه، خدایا، تٔمِس سۭتۍ کر محبت، ییٚمۍ علی ابن ابی طالب علیہ السلامس سۭتۍ کوٚر محبت۔ اگر سُہ یاد آسہِ ہے، تیٚلہِ بنے ہے تیوٗتاہ مظلوم علی ابن ابی طالب علیہ السلام۔ سُہ اوس أنٛدرٕ کنہِ آسان زار زار ودان۔ بنے ہے بٔڑ مظلوم۔ ہرگز بنہِ نہٕ مظلوم کِہیٖنۍ۔ علی ابن ابی طالب علیہ السلام سٕنٛز مظلومی تریو ییٚمہِ جملہٕ منٛز۔ اتھ سٔنِو اتھ جملس، یہِ چھِ اَسہِ نہج البلاغس منٛز علی ابن ابی طالب یہِ مظلومیت ونان، دپان، مےٚ کٔر تِتھ پٲٹھۍ زندگی، زندگی کٔرٕم تِتھ پٲٹھۍ، زن ٲسٕم ۂٹِس منٛز أڈِج تہٕ أچھ منٛز اوسُم کوٚنٛڈ۔ اَمیُک مطلب چھُ پتہ کیٛاہ گوٚو؟ أچھ منٛز کوٚنٛڈ آسُن تہٕ أڈِج آسٕنۍ یَتَتھ ۂٹِس منٛز۔ شاہ چھِ اِنسان سیکنڈ باے سیکنڈ کھالان، چھِنہ؟ شاہ ما ہیٚکہِ اِنسان رُکٲوِتھ؟ چوٗنٛکہِ شاہ چھِ مُسلسل کھسان، یَتھ ۂٹِس چھِ مُسلسل حرکت گژھان۔ أچھ تہِ ہیٚکہِ نہٕ اِنسان یَلَے تھٲوِتھ۔ یہِ چھِ سیکنڈ باے سیکنڈ بنٛد گژھان۔ اگر کانٛہہ چیٖز أچھ منٛز آسہِ پھسیومُت کٲنٛسہِ یا ۂٹِس منٛز آسہِ پھسیومُت، سُہ چھُ مُسلسل آزارس منٛز، تٔمِس چھُنہٕ اکھ سیکنڈ تہِ اذیت ورٲے گُزران کِہیٖنۍ۔ مولا علی علیہ السلام چھُ فرماوان، دپان، میٲنۍ زندگی گُزرے ودان ودان، میٲنۍ زندگی گُزرے مُشکِلس منٛز، مُصیبتس منٛز۔ ساروی کھۄتہٕ بوٚڑ مُصیبت یُس علی ابن ابی طالب علیہ السلامس اوس، سُہ اوسُس کہِ فاطمہ زہرا ودنووس بہٕ۔ جناب زہرا جناب اوس برونٛہہ کنہِ، جناب زہرا اوسُس برونٛہہ کنہِ بابو، بابو کران۔ عزیزو، علی علیہ السلام ودنووُکھ، اکھ ودنووُکھ ییٚمہِ ساتہٕ فاطمہ زہرا سلام اللہ علیہس پٮ۪ٹھ ظلم کٔرہَس، تَمہِ ساتہٕ ودنووُکھ علی ابن ابی طالب۔ دپان گژھان اوس قبرِ پٮ۪ٹھ، فاطمہ زہرا سٕنٛدِ قبرِ پٮ۪ٹھ۔ پتہٕ اوس آسان قبرِ کُن نظر کران، دپان اوس، یا زہرا، یا زہرا۔ پتہٕ اوس ماچھ ژھٹان علی ابن ابی طالب۔ اوسُس سُے دُکھ۔ یہِ گوٚو زندگی منٛز، دُنیاوی زندگی پتہٕ تہِ رنجنووُکھ علی ابن ابی طالب۔ رنجنووُکھ ییٚلہِ زہر دیُتہس حسن مجتبیٰ علیہ السلامس۔ اور ساروی کھۄتہٕ زیادٕ کتھ رنجنووُکھ ییٚلہِ آلو دیُتنس زینب کبریٰ ہن، بابا، اے بڑا وٕچھان چھُ مےٚ کِتھ پٲٹھۍ چھُے فرزند ڈولان بابا۔ اے وٕچھ حسین کِتھ پٲٹھۍ چھُے ڈولان۔ شاید آسہِ ہے ووتمُت علی ابن ابی طالب کربلہٕ کِس میدانس اندر، ییٚلہِ نظرہ کٔرٕن، اتہِ وٕچھُن سورُے باغ بنٛد گوٚمُت۔ اکہِ طرفہٕ حضرت عباس ڈولان، بیٚکہِ طرفہٕ حسین شہید کربلا۔ آلو آسنس دیُتمُت حسینا، اے حسینا، اے مظلوما، اے مظلوما، یتیٖم یلہٕ کران۔